سونم لرسن چھ ونمت اکوومی پٹھ پہ کشیر مس خطرناک شین کشر چھ تج مس وقت ونمت چھ بوبا لگی بلائی سونم لوٹس لالو تتی تنے جلدی تورکوی آلو یا بچ گورنمنٹا ونمت کشیر چھ کھیوان وریا زیاد بت اگر کشیر رود اتھے کہ راشن ختم کران خبر دنیا اس مز ما وے دراگ ی بوست چھ کشیر ونمت خدا گوا چھم کنن تہ بالن اگر گورنمنٹ سانہ سانن حالن خبر ٹیسٹ ما کرنا ہے پنے لالن یا بچ وندس مز تور سر گسان کشترن بو بو نومبر پیٹھ چھ شروع گسان تور تو تپ اکوہمی پیٹھ کر چلائے کلان پنیو اتھو سیت کشترن تھپ امیر چھ لاگان وندس مز بڑ بڑ بوٹ غریبن چھ یتہ آسان چپر لوٹ کشیر مز چھ آمس خطرناک خبر گوشتاب کھیوان کھیوان چھ مہراز گومت بترائے پیٹھ لگت چلائے کلانس چھ آمت مہراز لالس پیٹھ آر کشتر چھ زولمت جلدی جلدی نار گورنمنٹن چھ ونمت یس گھر وول یتھ وندس مز کر خاندر تمن سوزو وس ٹینٹس مز پنس تہ بی وندر خبر چھ پبجی ایسوسیشن آف کشمیر ووت چلائے کلانس مز چھ نشت کور آسان تراوان نلکہ پائپن صبح پگہ گرم آب کشیر لڑکہ چھ دہس راتس آسان پبجی گندان دوشن بہن بجن تان چھ آسان وچھا بڑ بڑ خواب گورنمنٹن چھ ووت اتھن لڑکن خاطر انو اس بی ایم ڈبلیو کار تتھ مز کروک اس تم بند پتہ پھٹراوک دوئے ترہ دند باقی ہو بایا ہیس تھاو جلد پھیر مینم ہا یو ہا یو کریٹو میریٹو ہا یو چنگا چاچی گومت کرون کاو کچن نہ کرون کاو کرس گلا سا یار چھس تے چاچو کشیر ترمت ایل بیار ہکن ترس بکاس تارن چلا پڑے